ہاشم فیاض فٔسٹ، شُکریہ بھائی، شُکریہ۔ کٲشُر اِنفو، السلام علیکم برو۔ وعلیکم السلام بھائی۔ طاہر نبی، السلام علیکم۔ وعلیکم السلام۔ KMR Sufyan FF، first payment ملا کیا یار؟ پلیز مجھے یہ بتاؤ کب تک ملے گا؟ مےٚ چھُنہٕ وۄنۍ آمُت کینٛہہ فٔسٹ پیمنٹ، ییٚلہِ یی تَمہِ دۄہ بَناو بہٕ ویٖڈیو۔ مسٹر لیجنڈ، السلام علیکم۔ وعلیکم السلام بھائی۔ لو فرام اشمُقام، شُکریہ بھائی، شُکریہ۔ مِس ثنا خان، السلام علیکم جناب۔ وعلیکم السلام، ٹھیٖک چھُوا؟ تۄہہِ منٛز ہیٚکہِ، اگر کانٛہہ یژھان چھُ جویِن کرُن، سُہ ہیٚکہِ جویِن تہِ کٔرِتھ۔ لِنک چھِ یتھ کومنٹ سیکشنس منٛز، سُہ ہیٚکہِ جویِن کٔرِتھ لایِو سٹریٖم۔ گیم گُروٗ، میری چینل کا نام بولو پلیز۔ گیم گُروٗ، بس گوٚکھا یارا خۄش۔ عابد یوسف چھُ ونان السلام علیکم۔ وعلیکم السلام بھائی۔ اگر کانٛہہ یژھان چھُ جویِن کرُن، مےٚ چھِ کومنٹ سیکشنس منٛز لِنک تہِ دِژمٕژ، سُہ ہیٚکہِ جویِن کٔرِتھ۔ صدف جان چھُ ونان السلام علیکم۔ وعلیکم السلام۔ گیم گُروٗ، مجھے سپورٹ کرو۔ سانہِ طرفہٕ چھُ فُل سپورٹ بایا۔ السلام علیکم ورحمۃ اللہ، آپ کہاں سے ہو ڈیئر؟ مسکان جان چھُ ونان۔ وعلیکم السلام، بہٕ چھُس روزان کۄپوارِ۔ تُہۍ کتہِ چھِو روزان؟ ایموشنل نیوز چھُ ونان، السلام، کیسے ہو جناب؟ بس بڑھیا، آپ سناؤ، آپ کیسے ہو بھائی؟ اگر کانٛہہ یژھان چھُ جویِن کرُن، سُہ ہیٚکہِ لایِو سٹریٖم جویِن کٔرِتھ۔ کومنٹ سیکشنس منٛز چھِ لِنک دِتھ تہٕ سُہ ہیٚکہِ جویِن کٔرِتھ۔ صدف جان، او نایس پلیس، شُکریہ۔ تُہۍ کتہِ چھِو روزان؟ سمرن وانی، لو فرام دہلی، شُکریہ۔ دہلی پٮ۪ٹھ تہِ چھا ویٖڈیو وٕچھان۔ بٹ عالیہ، السلام علیکم۔ وعلیکم السلام۔ صدف جان ترال، تیٚلہِ گوٚو اصل، تُہۍ چھِو ترال روزان، ہا؟ لایِو یِنُک مقصد چھُ میون، آز کرو پننٮ۪ن کشمیٖر کٮ۪ن باین سۭتۍ کتھ، بیٚیہِ کیٛاہ۔ مِس ثنا خان، کومنٹ لیوڈ۔ مےٚ وٕچھی نہٕ کومنٹ چٲنۍ۔ ژےٚ چھِ یارا نیٹ ورک ذرا اَتہِ تھوڑا ویٖک تہٕ اَتھ چھِنہٕ اَصٕل پٲٹھۍ یِوٲنی چٲنۍ آواز۔ زیٖنت، زیٖنت، السلام علیکم۔ Love from KZD۔ وعلیکم السلام۔ KZD کیٛاہ گوٚو؟ مےٚ آو نہٕ سمجھ کینٛہہ، کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ مہک نواب چھِ وَنان السلام علیکم۔ واہ۔ مےٚ چھِ یَتھ تھوڑا چلان، منٛزَے گژھان موبایل ہینٛگ، یَتھ چھِ تَوَے پرٛابلِم گژھان منٛزَے۔ نیٹ ؤرٕک پرٛابلِم تھوڑا ییٚتہِ۔ صدف جان چھِ وَنان، آپ کیا کرتے ہو جناب؟ بہٕ چھُس پَران، تُہۍ کیٛاہ چھِو کَران؟ مہک نواب چھُ وَنان، آپ ٹھیک ہو؟ گھر میں سبھی ٹھیک ہیں؟ آ، بہٕ چھُس ٹھیٖک۔ شاہد YT چھُ وَنان، ہاے، ہیلو بھائی۔ مسکان، ہم بارہمولہ سے ہیں۔ تیٚلہِ گوٚو اَصٕل۔ لَو فرٛام سرینگر۔ شُکریہ، شُکریہ۔ اِموشنل نِوٕز، اِموشنل نِوٕز، ژےٚ کَرے جویِن تہٕ مگر یَتھ گٔیے مےٚ موبایلَس تھوڑا، یہِ چھِ ہینٛگ گژھان منٛزَے، تَوَے۔ ژٕ کر بیٚیہِ جویِن، اگر کینٛہہ کٲم آسی، ژٕ ہٮ۪کھ ؤنِتھ آرام سۭتۍ۔ اگر کانٛہہ یژھان چھُ جویِن کرُن، کومٮ۪نٛٹ سیکشنَس منٛز چھےٚ لِنک، سُہ ہیٚکہِ جویِن کٔرِتھ، یہِ کٔرِتھ۔ پتہٕ اگر یژھان چھُ کانٛہہ پنُن بُتھ ہاوُن تہِ کینٛہہ، سُہ ہیٚکہِ کیمرہ بنٛد تھٲیِتھ۔ السلام علیکم، کیسے ہو چھوٹے؟ انیا امتیاز۔ وعلیکم السلام، بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ دانش چھُ وَنان، السلام علیکم۔ وعلیکم السلام بھائی۔ سمرن مانی، کس کلاس میں پڑھتے ہو؟ مےٚ چھُ 11تھُک ایگزام دیُتمُت تہٕ رِزَلٹ چھُ نیرن وول۔ مِس ثنا خان، پھر سے کومنٹ لیو، او بھائی مارو مجھے مارو۔ نہ ہا، مےٚ وٕچھ نہٕ کِہیٖنۍ یار چٲنۍ کومنٹ، تَوَے۔ یہِ چھِ گژھان موبایل منٛزَے ہینٛگ، تَوَے۔ یَتھ چھِ اَسہِ تھوڑا ییٚتہِ نیٹ تہِ ویٖک، یورٕ چھِ پاور آیے مسا مسا وٕنکیٚنَس۔ وٕنکیٚنَس چھِ لایٹ ٹھیٖک، مگر نیٹ چھِ سلو، بیٚیہِ چھِ موبایل تہِ ہینٛگ گژھان۔ یَتھ چھِ دۄہَے دۄہَے اَکھ اَکھ پریشٲنی آسان یارٕ۔ اگر کانٛہہ چھُ یژھان جویِن کرُن، سُہ ہیٚکہِ جویِن کٔرِتھ۔ کومنٹ سیکشنس منٛز چھِ لِنک دِتھ تہٕ سُہ ہیٚکہِ جویِن کٔرِتھ۔ لَو فرٛام کپوارہ۔ شُکریہ بھائی۔ ژٕ کَتھ جایہِ چھُکھ یارا کُپوارِ روزان؟ میٖر ثنا خان، اچھا۔ آو۔ بیٚیہِ بَتہٕ وَتہٕ چھا کھٮ۪نَے کِنہٕ بَتہٕ چھُکھ کھیوٚمُت؟ آپ ٹھیک ہو برو، گھر میں سارے ٹھیک ہیں؟ ماہی دیا دیا۔ ہاں، ہم ٹھیک ہے، آپ کے گھر میں سب ٹھیک ہے؟ ہمارے گھر میں بھی یہاں سب ٹھیک ہے۔ صدف جان، او اب 11تھ والوں کا رزلٹ، مجھے تو آیا 12تھ کا، انشاءاللہ آلویز سب پاس ہو جائیں گے۔ انشاءاللہ گژھن سٲری پاس۔ تۄہہِ اوسوٕ 12تھُک ایگزام، تیٚلہِ ٲسِو تُہۍ گٔمٕتۍ یار اَصٕل مارکسو سۭتۍ پاس۔ مہک نواب، می آلسو۔ 12، یَتھ منٛز چھا کانٛہہ سٹوڈنٹ یُس 11تھ چھُ پران یا 10تھس یا 12تھس؟ فی الحال درٛاو 12تھس رِزَلٹ، وۄنۍ چھِ اَسہِ، یعنی وٕنہِ چھِ 10تھس نیرن وول، پتہٕ نیرِ 11تھس۔ مجھے بھی۔ KYT boy, big fan. شُکریہ بھائی، شُکریہ۔ اگر کانٛہہ چھُ یژھان جویِن کرُن، سُہ ہیٚکہِ جویِن کٔرِتھ۔ لِنک پٮ۪ٹھ کرِ سُہ کومنٹ سیکشنس منٛز کلِک تہٕ سُہ ہیٚکہِ جویِن کٔرِتھ لایِو۔ زینب غزالہ چھُ وَنان، لَو یوٗ برو۔ شُکریہ، شُکریہ۔ تُہُنٛد گژھِ سپورٹ آسُن، بیٚیہِ کیٛاہ۔ بِگ فین، شُکریہ بیٚیہِ اَکہِ لَٹہِ۔ YT gaming چھُ وَنان، کیسے ہو؟ بس بڑھیا بھائی، آپ سناؤ، آپ کیسے ہو؟ نا ابھی کہاں کھانا کھائیں گے، اتنی جلدی کون کھاتا ہے کوئی کھانا؟ کھٮ۪وان چھِنہٕ، ییٚمِس بۄچھِ لگہِ، سُہ چھُ کھٮ۪وان سٲری بَتہٕ۔ لَوٲرٕز آف پرٛافِٹ محمد چھُ وَنان، یہِ چھُ وَنان، پلیز میرے چینل کا نام اپنے ویڈیو میں لے جا۔ لَوٲرٕز آف پرٛوفِٹ محمد، أمِس چَنلہِ ناو چھُ وَنان یِتھ پٲٹھۍ، مےٚ کٔرِو سپوٹ تہٕ أمِس کٔرۍزیو سپوٹ۔ ریٖشی اِدریٖس updates, shout out though bro. أمۍ سٕنٛز چَنل تہِ کٔرۍزیو سبسکرایب۔ ریٖشی اِدریٖس، یہِ چھُ واریاہ اَصٕل ویٖڈیو بَناوان۔ مِس ثنا خان، منڈے کا رِزَلٹ۔ یِتھ پٲٹھۍ چھِ وَنان، رِزَلٹ نیرِ أکِس، دۄن یا ترٛٮ۪ن دۄہَن تام نیرِ ٹٮ۪نتھَس رِزَلٹ، مگر یہِ چھُنہٕ پوٗرٕ آسان پَتہ کینٛہہ، یہِ چھِ صرف تِمَن جے کے باس والٮ۪ن آسان پَتہ، اَسہِ کَتہِ آسہِ پَتہ۔ ییٚتہِ چھِ یار کشمیٖرَس منٛز سٲری وَنان أکِس بیٚکِس، "آز نیرِ رِزَلٹ، آز نیرِ رِزَلٹ" یار۔ زَن چھِ آسان یِمَن یار ساروٕے برونٛٹھ پَتہ، زَن چھِ پانَے آسان یِمو پیپرَن کٔرمٕژ مارکِنٛگ۔ کشمیر لَوَر اونلی ووکَلَس چھِ وَنان، السلام علیکم۔ وعلیکم السلام۔ مسرت حسن چھِ وَنان، گھر میں سب ٹھیک ہے؟ بس، أسۍ چھِ سٲری ٹھیٖک، تُہۍ چھِوا گَرِ سٲری ٹھیٖک؟ زینب غزالہ چھِ وَنان، آپ بھائی آپ کُم ٹیگ گٔے غٲب چٲنۍ۔ آپ کہاں رہتے ہو اور کس کلاس میں پڑھتے ہو؟ بہٕ چھُس روزان کۄپوارِ تہٕ بہٕ چھُس پران، الیونتھُک ایگزام چھُ دیُتمُت، مان ژٕ، ٹُویلتھ کلاس چھُس بہٕ پران وٕنکیٚنَس۔ سعیدہ عزیٖن چھُ وَنان، Hi bro, how are you? Keep it up, Allah bless you. شُکریہ، بس تُہُنٛد گژھِ سپوٹ آسُن۔ میٖر ولاگ چھُ وَنان، سبسکرایب کرو میٖر ولاگز۔ یُس یہِ میٖر ولاگز چھِ، أمۍ سٕنٛز چَنل تہِ کٔرۍزیو سبسکرایب۔ اگر تۄہہِ منٛز چھِ کانٛہہ یژھان جوین کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ کومنٹ سیکشنس منٛز چھِ لِنک، تہٕ سُہ ہیٚکہِ جوین کٔرِتھ لایو سٹریٖم۔ صاحبہ صوفی چھُ وَنان، السلام علیکم برو، ٹھیٖک ہو؟ وعلیکم السلام، بس ٹھیٖک، تُہۍ ؤنِو، تُہۍ چھِوا ٹھیٖک؟ گرِ چھِوا سٲری ٹھیٖک؟ مہک نواب چھُ وَنان، چائے پی آپ نے؟ آ، چاے چھِ چٔمٕژ۔ مسکان جان، اللہ تعالیٰ آپ الیونتھ والوں کو اور ٹینتھ والوں کو اچھے مارکس لا کے پاس کرے۔ الحمدللہ ہم پاس ہوئے، 400 مارکس لائے۔ تیٚلہِ گوٚو اصل، مُبارک چھُو تیٚلہِ اَسہِ ٹرٛیٖٹ رَٹُن یار، تۄہہِ چھُو اصل مارکس أنۍمٕتۍ، 400 ایبو۔ اور کچھ خاص بفرنگ۔ خاص کیٛاہ وَنو یار۔ میٖر ولاگز، thank you bro. ہاں جی، آپ کے گھر میں سب ٹھیک ہے؟ بس بڑھیا، ہم سب گھر میں ٹھیک ہے، آپ کے گھر میں سب ٹھیک ہے؟ برو، آپ کپوارہ میں کہاں رہتے ہو؟ یارا، بہٕ چھُس کۄپوارِ روزان، کۄپوارِ پٮ۪ٹھ 6-7 کِلوٗمیٖٹر دوٗر۔ کشمیر لَوَر اونلی ووکل، سبسکرایب کرو کشمیر لَوَر کو۔ یہِ چھُ وَنان، مےٚ کٔرِو، میٛٲنۍ چَنل کٔرِو سبسکرایب، أمِس تہِ کٔرۍزیو سپوٹ۔ ثنا میٖر چھُ وَنان، السلام علیکم برو۔ وعلیکم السلام۔ حُذیف میٖر، ہیلو، ہاے برٛدر۔ محمد شفیع چھُ وَنان، جوینڈ فرام بارہمولہ۔ شُکریہ، شُکریہ۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ وَنان، اگر کانٛہہ یَژھان چھُ جوین کَرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ کومنٹ سیکشنَس منٛز چھِ لِنک تہٕ سُہ ہیٚکہِ جوین کٔرِتھ لایو سٹریٖم۔ یَتھ چھِ اَسہِ تھوڑا پرابلم ییٚتہِ یار، یَتھ چھِ موبایلَس تہِ پرابلم، پرٛٮ۪تھ کُنہِ پرابلم یار۔ یہِ چھِ گژھان منٛزَے رِموٗو لایو سٹریٖمٕے۔ اگر کانٛہہ یَژھان چھُ جوین کَرُن، سُہ ہیٚکہِ جوین کٔرِتھ، کومنٹ سیکشنَس منٛز چھِ لِنک تہٕ سُہ ہیٚکہِ جوین کٔرِتھ۔ یَتھ چھِ ایکچُولی مےٚ موبایلَس پرابلم تہٕ یہِ چھِ گژھان اچانک سورُے یہِ موبایل گژھان ہینگ تہٕ یہِ گژھان لایو سٹریٖم رُکِتھ۔ شاہزوٗ جان چھُ وَنان، السلام علیکم، ٹھیٖک ہو؟ وعلیکم السلام، بس بڑھیا، آپ سناؤ، آپ ٹھیٖک ہو؟ گھر میں سب ٹھیٖک ہیں؟ لایِو کالٹی چھا ٹھیٖک یِوان کِنہٕ یَتھ بیٚیہِ چھا آواز واواز اَصٕل پٲٹھۍ یِوان کِنہٕ نہ؟ مِس ثنا خان چھُ وَنان، "جب رزلٹ آئے گا آپ کو تب یاد ہی رکھنا ہمیں۔" Is it mean in treat way? آ، آو سمجھ، ٹرٛیٖٹ اَسہِ سانہِ طرفہٕ۔ تۄہہِ درٛاو رِزَلٹ، تُہۍ تہِ دیٖزیو ٹرٛیٖٹ یار۔ زیٖنت چھُ وَنان، "آپ کتنے بھائی بہن ہو برو؟" بوے چھُس بہٕ کُنُے تہٕ بیٚنہِ چھِ مےٚ زٕ تہٕ بوے چھُس بہٕ مگر کُنُے۔ وانی برٛدر چھُ وَنان، "خانٛدر کب کرو گے؟" خانٛدر کرو انشاءاللہ جلدی، ژٕ مہ بَر ٹینشن کینٛہہ۔ ژٕ تھاوَتھ بہٕ تَمہِ دۄہ یار، ژےٚ ٲسی دعوت سانہِ طرفہٕ، فُل دعوت۔ شاہزو جان، آپ کہاں سے ہو جی؟ أسۍ چھِ روزان کۄپوارِ تہٕ تُہۍ کَتہِ چھِو روزان؟ مسکان جان، کپوارہ میں بنگس بہت ہی اچھی جگہ ہے، گھومنے کی جگہ ہے۔ آ، کۄپوارِ چھِ بنگس واریاہ اَصٕل۔ بہٕ چھُس نہٕ مگر زٕہٕنۍ گوٚمُت بنگس۔ بہٕ چھُس نہٕ زٕہٕنۍ گوٚمُت یار۔ کۄپوٲرِس منٛز چھُس بہٕ روزان تہٕ توتہِ چھُس نہٕ بہٕ زٕہٕنۍ گوٚمُت یار بنگس۔ آپ کہاں سے ہو؟ ماہی چھُ وَنان، ژٕ کَتہِ چھُکھ روزان؟ بہٕ چھُس کۄپوارِ روزان، تُہۍ کَتہِ چھِو روزان؟ 2 منٹس چھُ وَنان، آپ جس کے پوسٹس کمیونٹی ٹیب میں ڈالتے ہو نا، اس کو جلدی three strikes at a time مل جائیں گے۔ ٹھیک چھا؟ بہٕ کٔمۍ سُنٛد یہِ چھُس ترٛاوان کمیونٹی ٹیبس منٛز؟ تٔمِس کیٛاہ چھُ ناو؟ ژٕ وَن توتہِ۔ میں بارہمولہ سے ہوں۔ تیٚلہِ گوٚو ٹھیٖک۔ Keep it up, you are great bro. شُکریہ، شُکریہ، تُہُنٛد گژھِ سپورٹ آسُن، بیٚیہِ کیٛاہ۔ میرا کوئی رزلٹ تھا ہی نہیں، جو کون سی ٹریٹ دیتی۔ اچھا، تۄہہِ اوس نہٕ رِزَلٹ کینٛہہ۔ تُہۍ چھِوا پَران کِنہٕ نہ؟ زیٖنت، میرا کوئی بھائی نہیں ہے نہ بہن۔ اَتھ کیٛاہ کَرو یار، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ یِتھ پٲٹھۍ۔ مےٚ چھُنہٕ کانٛہہ بوے یار، بہٕ تہِ چھُس کُنُے۔ ماہی، I am from Srinagar. تیٚلہِ گوٚو اَصٕل۔ KMR YouTube چھُ وَنان، برو میری چینل کو ریئیکٹ کرو۔ أمۍ سٕنٛز چینل تہِ کٔرۍزیو سپورٹ، KMR YouTube. 2 minute, how are you ready for Mir ولاگ کو 1K کرا دو، بس تھوڑے سے کم ہیں، سب جاؤ اور سبسکرائب کرو بھائی کو۔ یہِ چھُ میٖر ولاگز، أمِس چھِ تھوڑا سبسکرائب کم تہٕ أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرائب، أمِس گژھِ 1K برابر۔ 10th کا رزلٹ کب ہے؟ تہِ چھُنہٕ مےٚ بایا پتہ کینٛہہ، أسۍ کیٛاہ وَنو برونٛہہ، یہِ چھِ تِمنٕے پتہ آسان، JK باس والٮ۪ن۔ ییٚتہِ چھِ سٲری وَنان یار، اَکہِ دۄہ رزلٹ چھُ پگاہ، بیٚکہِ دۄہ وَنان رزلٹ چھُ پگاہ۔ رزلٹ نیرِ یار، مگر یہِ چھُنہٕ کٲنٛسہِ پتہ۔ یِتھ پٲٹھۍ JK باس طرفہٕ کینٛہہ نوٹفکیشن وغیرہ یی، تِتھ پٲٹھۍ چھِ لگان تھوڑا ہِنٹ وغیرہ۔ بیکاز وہ تھمبنیل کاپی کرتا ہے، باقی آپ تو پرو ہو، میں اس کے، آ، ہو، تٔمۍ سٕنٛز ترٛایے مےٚ أتھۍ سٹوری منٛز تہٕ سُہ چھُ وَنان، بہٕ چھُس نہٕ کران کٲنٛسہِ ہٕنٛدۍ تھمبنیل کاپی۔ تٔمِس وَنے مےٚ لُکَن ہٕنٛدۍ تھمبنیل وغیرہ۔ یہِ گژھِ نہٕ زٕہٕنۍ بَناوُن لُکہٕ ہُنٛد تھمبنیل اپلوڈ کَرُن یا لُکہٕ ہُنٛد ویٖڈیو، پَنُن ویٖڈیو بَناو۔ یار کتنے بار ایک ہی میسج لکھو، آپ کا نام کیا ہے؟ وَنان، ژےٚ کیٛاہ چھُے ناو؟ مہک نواب چھُ وَنان، مےٚ چھُ ناو بٹ راسِک۔ I am شازو جان، I am your big fan. شُکریہ، شُکریہ، تُہُنٛد گژھِ سپورٹ آسُن، بیٚیہِ کیٛاہ۔ زیٖنت چھِ وَنان، السلام علیکم۔ وعلیکم السلام۔ یار، KMR Sufiyan چھُ وَنان، یار، فرسٹ پیمنٹ کب آئے گا آپ کو؟ ییٚمہِ دۄہ مےٚ یوٗٹیوٗب طرفہٕ فرسٹ پیمنٹ یی، تَمہِ دۄہ بَناوٕ بہٕ ویٖڈیو اَکھ، بیٚیہِ کیٛاہ کَرو۔ زیٖنت چھُ وَنان، آپ کا نام کیا ہے برو؟ مےٚ چھُ ناو بٹ راسِک۔ تۄہہِ کیٛاہ چھُو ناو؟ چینل نے ہمار۔ نایِس نیم، شُکریہ۔ میٖر ولاگس چھُ وَنان، بھائی آپ کو یوٹیوب کا خیال کیسے آیا؟ یوٹیوبُک خیال آو مےٚ یِتھے پٲٹھی، ییٚلہِ سٲری ٲسۍ یوٹیوبَس پٮ۪ٹھ تہٕ مےٚ ووٚن بہٕ تہِ بَناوٕ ویٖڈیو، بیٚیہِ کیٛاہ۔ 2 منٹ چھُ وَنان، you should must check first content before sharing someone's post on story plus community tab. تٔمِس وَنہٕ بہٕ، مےٚ اوس نہٕ پَتہ کینٛہہ، تٔمۍ ووٚن یہِ، بہٕ چھُس پَنٕنۍ نام بَناوان تہٕ۔ اور بتاؤ کیا حال ہے؟ بس ٹھیٖک، تُہۍ بوزنٲیِو، تُہۍ چھِوا ٹھیٖک؟ بیٚیہِ روزان کَتہِ چھِو؟ اگر تۄہہِ منٛز چھِ کانٛہہ یَژھان چھُ جویِن کَرُن کانٛہہ تہِ، سُہ ہیٚکہِ جویِن کٔرِتھ تہٕ کومٮ۪نٛٹ سیکشَنَس منٛز چھِ لِنک، سُہ ہیٚکہِ جویِن کٔرِتھ۔ ساحل گنایی چھُ وَنان، السلام علیکم۔ وعلیکم السلام بھائی۔ میٖر ولاگز چھُ وَنان، you are great, love from Ganderbal. شُکریہ بھائی، شُکریہ، تُہُنٛد گژھِ سپورٹ آسُن۔ ساحل گنایی چھُ وَنان، ٹھیک ہو؟ بس بھائی ٹھیک، آپ سناؤ، آپ ٹھیک ہو؟ اَسہِ کر نیرِ رِزَلٹ؟ تۄہہِ ما کینٛہہ اِنفارمیشَن اَتھ مُتعلِق، 11thس کر نیرِ رِزَلٹ؟ مہک نواب، یوٗنیٖک نیم۔ آ، میون ناو چھُ unique. 2 minutes ago, what you think? اگر یژھان چھُ کانٛہہ جویِن کرُن، کومٮ۪نٛٹ سیکشنَس منٛز چھِ لِنک، سُہ ہیٚکہِ جویِن کٔرِتھ لایِو سٹریٖم۔ مےٚ چھِ موبایل منٛزَے گژھان یار ہینٛگ، یَتھ چھِنہٕ تیٖژ سٹوریج کینٛہہ تہٕ یہِ چھِ گژھان منٛزَے ہینٛگ۔ ساحل گنایی چھُ وَنان، love you, love you too brother. Criminal چھُ وَنان، برو، بولو بھائی۔ صدف جان، میں نے سنا تھا آج ہے 10th کا رزلٹ، مگر نہیں آیا اب۔ 10thس نیرِ رِزَلٹ جلدی، وَنان چھِ یِتھ پٲٹھۍ، 3-4 دۄہَن تام نیرِ 10thس رِزَلٹ۔ 2 منٹس چھُ وَنان، موبایل نیا لاؤ، موبایل اَنو نوٚو تہٕ پونٛسہٕ چھِنہٕ کینٛہہ، اگر ژٕ دِکھ پونٛسہٕ تہٕ بہٕ اَنہٕ نوٚو موبایل۔ کشمیٖری کمانڈی، یہِ چھُ وَنان یِتھ پٲٹھۍ، میٛٲنۍ چینل کٔرِو سبسکرایب، أمِس چھِ سپورٹٕچ ضروٗرت، أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرایب۔ محمد شفیع، نیا موبایل لاؤ، نوٚو موبایل اَنو تہٕ پونٛسہٕ چھِنہٕ کُنی یارا۔ چیمپ اویس چھُ وَنان، کیمپ اویس چھا کِنہٕ چیمپ اویس چھُ وَنان، یار برٛیک اپ ہا گوٚو۔ اچھا، ژٕ ٲسیا چیٹ یار لَو چھُکھ کران یار؟ یِم کار گژھن نہٕ کَرٕنۍ۔ زینت، زینت، آپ بہت کیوٹ ہو برو۔ شُکریہ، شُکریہ۔ 10th اور 11th اور 10th میں رزلٹ غائب ہی ہوا، پتہ نہیں کہاں ہوا۔ 10thس، فی الحال چھُ 10thس نیرِ جلدی رِزَلٹ، مگر سٲنِس لَگہِ وۄنۍ 11th والٮ۪ن لَگہِ وۄنۍ ٹایم رِزَلٹ نیرنَس۔ یِتھ پٲٹھۍ چھِ وَنان مارچَس منٛز نیرِ تقریٖباً، أڑۍ وَنان اپریلَس منٛز نیرِ۔ تہِ چھِنہٕ مگر پَتہ کینٛہہ کر نیرِ تہٕ مگر نیرِ رِزَلٹ۔ شازو جان، یہاں تو لوگ بریک اپ کی بات کرنے لگے۔ اَدٕ کیٛاہ یار، کُس تام وَنان مےٚ گوٚو بریک اپ، بہٕ کیٛاہ کَرَس یار؟ کشمیٖری کامیڈی چھِ وَنان، ہنسی آتی ہے برو لو کے نام سے۔ سہیل گُلزار، بھائی shout out me please. صہیب گُلزار چھُ وَنان مےٚ چھِ چینل تہٕ أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرایب۔ سانہِ طرفہٕ چھُ بایا فُل سپورٹ۔ میں دوں پیسے، ویسے پیسے کیوں چاہیے، گفٹ ہی دیتی ہوں۔ شُکریہ، شُکریہ۔ آپ بہت زیادہ کیوٹ ہو۔ شُکریہ بیٚیہِ اَکہِ لَٹہِ۔ صدف جان چھُ وَنان، اب نئے سال میں آئے گا انشاءاللہ 2023۔ ہاں، بریک اپ، رونا آتا ہے لو کا نام سے۔ یِمن چھُ ساروٕے یار ذرا گوٚمُت یار، تَوَے یہِ لو وو گژھِ نہٕ کَرُن، یہِ چھُ فضوٗل کار۔ ساحل گنایی کَرُس مدد۔ یوٹیوب سے کتنا ارن کیا، 1 لیکھ تک ہوا یا نہیں؟ او نا یار، وۄنۍ حظ چھِنہٕ مےٚ 10 رۄپیہِ رَچمَژ یار۔ اگر مےٚ کانٛہہ پونٛسہٕ آسہِ ہے روٚٹمُت، تیٚلہِ آسہِ ہے مےٚ نوٚو فون یار۔ مےٚ چھِ یِہوٚے کھٹار اَتھی پٮ۪ٹھ پٮ۪وان یار گُزارٕ کَرُن۔ صدف جان چھُ وَنان، مجھے بریک اپ سن کے ایک بے وفا کا نام یاد آیا۔ ییٚتہِ لٔگۍ سٲری کَرنہِ یار عشقٕچ کَتھ یار۔ اُف خدایا، یہِ چھُ وَنان مِس ثنا خان، اُف خدایا، کتنی بار سیم کمنٹ کرو، I am currently doing bulb۔ یہِ کیٛاہ گوٚو یار، مےٚ آو نہٕ یہِ سمجھ کِہیٖنۍ، چون یہِ بلب کیٛاہ تام یار لیکھُن۔ شازو جان، اچھا، آپ کپوارہ میں کس جگہ رہتے ہو؟ بہٕ چھُس روزان کپوارِ پٮ۪ٹھ تھوڑا دوٗر، تہٕ تُہۍ کَتہِ چھِو روزان؟ Okay brother, keep it up، اللہ آپ کو کامیابی دے۔ انشاءاللہ گژھٕ بہٕ تہِ کامیاب، تۄہہِ تہِ کَریو خۄدا صٲب کامیاب۔ مہک نواب چھُ وَنان، کیوں فضول کیوں ہے، سب ایک جیسے نہیں ہوتے۔ نا، ییٚتہِ چھِ سٲری ہی یار۔ چھِ وَننَس تَل یِوان، سٲری چھِنہٕ ہی آسان کِہیٖنۍ، مگر سٲری چھِ ہی۔ جلدی جلدی پَرو۔ آ، ییٚتہِ چھِ تھوڑا اَسہِ یَتھ پور کنیکشن نیٹ، تَوَے۔ لون عاقب راجا چھُ وَنان، ہاے برو، ٹھیک ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ Please pin my comment۔ Kamran خان چھُ وَنان، say my name brother, big fan from Jammu۔ شُکریہ بھائی، شُکریہ۔ یہِ چھُ وَنان میون ناو پَر یَتھ لایِو سٹریٖم منٛز۔ أمِس چھُ ناو کامران خان۔ گوٚکھا یارا خۄش؟ آپ کی ایج کیا؟ زینت چھُ وَنان، آپ کی ایج کیا ہے؟ میری کزن تنگ کر رہی ہیں۔ بہٕ چھُس، 17 کوٚر مےٚ کرٛاس، مان ژٕ، 18 کُن چھُس بہٕ پکان۔ شازو جان چھُ وَنان، بارہمولہ نوٗر باغ۔ اچھا، گوٚو تیٚلہِ ٹھیٖک۔ 2 منٹس ایگو چھُ وَنان، عشق نے سب کو تباہ کیا۔ غالب با، یہِ کیٛاہ چھِ؟ بیچارہ شرماتا اگر زندہ ہوتا۔ اچھا، بالکل۔ شازو چھُ وَنان زینت، زینت۔ ہاں، ہاں۔ وکاس احمد چھُ وَنان، subscribe my all friends۔ Suhaib گُلزار چھُ وَنان، کوئی نمبر دو۔ مطلب، مےٚ آو نہٕ یارا سمجھ کینٛہہ، بیٚیہِ اَکہِ لَٹہِ وَن۔ یار، سادب جان چھُ وَنان، یار جوین ہی نہیں ہوتا۔ جوین، اَتھ چھِ لایِو، یہِ کومنٹ سیکشنَس منٛز چھِ لِنک، تہٕ تَتھ پٮ۪ٹھ چھُ پٮ۪وان کَرُن کِلِک، تُہۍ ہیٚکِو کروم کِنۍ جوین گٔژھِتھ۔ تَتہِ چھُ پٮ۪وان ناو دیُن تہٕ جوین ہٮ۪کو گٔژھِتھ۔ بہٕ دِمہٕ بیٚیہِ اَکہِ لَٹہِ لِنک کومنٹ سیکشنَس منٛز، تُہۍ ہیٚکِو جوین کٔرِتھ آرام سۭتۍ۔ بھائی میری کمنٹ پن کرو پلیز۔ کیپ گروئنگ میری جان، لو یو۔ شُکریہ، تُہُنٛد گژھِ سپورٹ آسُن۔ بیٚیہِ کیٛاہ، love you too brother۔ پیٖر چھُ وَنان، ٹھیٖک ہو برو؟ بس، أسۍ چھِ ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ لون عاقب چھُ وَنان، آپ پڑھ رہے ہو؟ آ یارا، بہٕ چھُس پران۔ وانی مظاہر چھُ وَنان، میٛٲنۍ چینل کٔرِو سبسکرایب، أمِس بٲے سٕنٛز چینل تہِ کٔرۍزیو سبسکرایب۔ گردن تھٔچ یار۔ کُس سان چھِ، یِم چھِ وَنان، سٲنۍ کومٮ۪نٛٹ کر پِن، کومٮ۪نٛٹ کرو بہٕ پِن، مگر یَتھ چھِ یِوان پِن کرنہٕ کِہیٖنۍ لایِو سٹریٖم یِوان اَسہِ کرنہٕ، مگر مےٚ چھُنہٕ تگان کینٛہہ۔ شازو جان چھُ وَنان، آپ کی FB ID کیا ہے؟ FB ID۔ مےٚ چھِ FB یَس پٮ۪ٹھ، پیجَس پٮ۪ٹھ چھِ ناو، FB پیجَس پٮ۪ٹھ مےٚ کٲشُر بوے، مگر ID چھِ ناو بٹ راسِک سیوٚد۔ محمد شفیع، you think so؟ زینت، کیا آپ کی کسی سے ریلیشن تھی برو؟ نہ، نہ، بہٕ چھُس نہٕ حرام کار کینٛہہ۔ کس کلاس میں پڑھتے ہو؟ بہٕ چھُس پران، 11تھُک ایگزام چھُ مےٚ دیُتمُت، مان ژٕ 12تھس چھُس بہٕ پران۔ سٲری چھِ وَنان کَتھ کلاس چھُکھ پران، مےٚ چھُ پٮ۪وان وَنُن مےٚ چھُ 11تھُک ایگزام دیُتمُت۔ وازٕ پٮ۪ٹھ وَنان بہٕ چھُس 12تھس پران۔ مرتضیٰ چھُ وَنان، بولو نا کہاں سے ہو، رِپلاے کرو۔ بہٕ چھُس روزان کُپوارِ۔ سادب جان آیے یَتھ لایِو، مگر اَتھ گوٚو، یہِ چھُنہٕ ہٮ۪کان لایِو کٔرِتھ کینٛہہ، اَتھ چھِ أمِس موبایلَس سۭتۍ کیٛاہ تام پرابلم۔ ہماری نہیں برو، اپنی لایِو لِنک دو۔ لایِو لِنک چھِ کومٮ۪نٛٹ سیکشنَس منٛز دِمہٕ بہٕ ییٚکیٛاہ بیٚیہِ، تُہۍ ہیٚکِو، اگر کانٛہہ جویِن چھُ یَژھان کَرُن، سُہ ہیٚکہِ جویِن کٔرِتھ۔ مہک جواب، نواب، نہیں ہوتا ہے سب ایک جیسے۔ ویسے آپ کو زیادہ ہی پتہ ہے ریلیشن کے بارے میں، I think. نہ، مےٚ چھُنہٕ اَتھ بارَس منٛز کِہیٖنۍ پَتہ۔ یِتھَے پٲٹھۍ چھِنہ بوزان، چھِنہ، یِتھ پٲٹھۍ چھِنہٕ مےٚ پَتہ کینٛہہ تہٕ چھِنہ أکِس بیٚکِس نِش بوزان اورٕ یورٕ تَوَے۔ سادب جان، یَتھ چھِنہٕ یہِ گژھان چون یہِ کینٛہہ، ژٕ چھُکھ ہٮ۪وان یہِ کَرُن جویِن تہٕ مگر یَتھ چھِنہٕ جویِن گژھُن کینٛہہ، ژےٚ چھِ ذرا موبایلَس سۭتۍ پرابلم یا چھُکھ ژٕ غلط طریٖقہٕ کَران یہِ جویِن۔ شازو جان، آپ نے سمائل کیا، اس کا مطلب آپ کی ریلیشن ہے۔ نہ، چھُنہ یِوان اَسُن یِتھَے پٲٹھۍ، لایِوَس منٛز بَنہِ کَتھ، ژےٚ چھِ یا ریلیشن وغیرہ، تَوَے چھِ یِوان اَسُن، بیٚیہِ کیٛاہ۔ شیخ رُبیٖنہ چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ شیخ روبینہ بھائی، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہیں؟ بس بڑھیا، ہم ٹھیک ہیں، آپ کے گھر میں سب ٹھیک ہیں؟ السلام علیکم۔ وعلیکم السلام بھائی۔ بھائی ٹھیک چھِوا؟ ٹھیک ہو؟ بس شُکُر۔ ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بس شُکُر الحمدللہ۔ تُہۍ کَتہِ چھِو روزان بھائی؟ بھائی، أسۍ چھِ روزان کُپوارِ، تُہۍ کَتہِ چھِو روزان؟ بہٕ روزان ہاے گام سوپور۔ اچھا، تیٚلہِ گوٚو اَصٕل۔ گَرِ چھِوا سٲری ٹھیٖک؟ آ، شُکُر الحمدللہ۔ مےٚ کریومو تۄہہِ کومٮ۪نٛٹ تہِ اوٚتام، میٲنۍ چینل کٔرۍزیو سبسکرایب۔ بہٕ چھُس تَتھ پٮ۪ٹھ اِسلامِک ویٖڈیوز اپلوڈ کران۔ تُہۍ حظ؟ آ، آ۔ تیٚلہِ گوٚو اَصٕل۔ چلو، تُہۍ کیٛاہ چھِو بیٚیہِ کران؟ بہٕ چھُس پران، 12تھ کلاسَس حظ۔ اچھا، چلو، اَصٕل گوٚو تیٚلہِ۔ اچھا، تُہۍ چلو، آپ بھی اچھے کام۔ ہاں؟ تُہۍ کیٛاہ چھِو کران؟ میں نے گریجویشن کی ہے، گریجویشن۔ گریجویشن، تیٚلہِ گوٚو اَصٕل۔ گریجویٹ ہوں میں، ڈپلوما کیا، بہٕ چھُس آسان سوپرٕ دُکانَس، کٲشِرۍ پٲٹھۍ۔ اہن حظ، گوٚو تیٚلہِ اَصٕل۔ سوپرٕ آسان دُکانَس تہٕ یوٗٹیوٗب چینل تہِ چھِ مےٚ کھوٗجمٕژ، تَتھ پٮ۪ٹھ چھُس بہٕ اِسلامِک ویٖڈیوز اپلوڈ کران۔ چٲنۍ ویٖڈیو چھُس بہٕ وٕچھان۔ آ، شُکریہ بھائی، شُکریہ۔ اچھا، اچھا۔ چلو، مےٚ تہِ کٔرۍزیو سپورٹ۔ آ، سانہِ طرفہٕ چھُ فُل سپورٹ تۄہہِ۔ چلو، چلو، ٹھیٖک، بیٚیہِ؟ بس، ٹھیٖک۔ صدف جان چھُ وَنان، نہ، فیصل آفیشل، مجھے سپورٹ کرو۔ سانہِ طرفہٕ چھُ بھیا فُل سپورٹ۔ ٹھیٖک گوٚوا بوے؟ بہٕ کرا تیٚلہِ یہِ کٹ کال۔ بیٚیہِ ما آسہِ یَژھان کانٛہہ جویِن؟ ٹھیٖک۔ مِس ثنا خان، I think مجھے لیو ہی کرنا چاہیے راسِک صاحب۔ ژٕ وَن یار مےٚ، ژٕ کیٛاہ کومٮ۪نٛٹ، ژٕ کر کومٮ۪نٛٹ یار، بہٕ چھُس آنسَر دِوان۔ تو مہک چھِ وَنان، تو آپ نے کبھی نہیں سوچا ریلیشن کے بارے میں، جب آپ نے اتنوں سے سنا؟ ییٚلہِ یوٗت چھُ بوٗزمُت، تَوَے چھُنہٕ مےٚ تھوٚومُت ریلیشن کینٛہہ، نہ چھُس بہٕ تھاوان کٲنٛسہِ۔ زیٖنت چھِ وَنان، کسی کو مکان بیچنا ہے کیا؟ اگر کٲنٛسہِ مکان چھِ کٕنُن تہٕ زیٖنت چھِ تیار تہٕ أمِس چھِ ہیوٚن مکان یار۔ لون عاقب، آپ کو 11th میں کتنے مارکس تھے؟ مےٚ آیہِ 11thس منٛز 349 مارکس۔ لون عاقب چھُ وَنان، ژےٚ کیٛاہ چھِ سٹریٖم؟ مےٚ چھِ یارا stream arts. Love from Anantnag, Murtaza. شُکریہ بھائی، شُکریہ۔ سیم فیصل، سر ٹھیک ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ اگر بیٚیہِ چھِ یژھان کانٛہہ جوین کرُن، سُہ ہیٚکہِ جوین کٔرِتھ۔ مگری یاسو چھُ وَنان، السلام علیکم بھائی۔ وعلیکم السلام برادر۔ سیم فیصل چھُ وَنان، آپ کس کلاس میں ہو؟ بہٕ چھُس یارا 12th کلاسَس۔ سٲری چھِ پرٛژھان یار سیم کوسچن، کینٛہہ یوٗنیٖک کوسچن پرٛژھِو، یَتھ ہٮ۪کہٕ بہٕ، تھوڑا گژھِ مےٚ مُشکِل جواب دیُن، تیُتھ کوسچن پرٛژھِو۔ شازو جان چھُ وَنان، آپ کو دیکھ کے نہیں لگتا آپ سنگل ہو۔ چھُنہ باسان یار کینٛہہ۔ کینٛہہ تیُتھ کوسچن پرٛژھِو یَتھ مےٚ تھوڑا گژھِ مُشکِل جواب دیُن۔ صدف جان چھِ ہٮ۪وان جوین کَرُن، مگر یَتھ چھِ تھوڑا أمِس چھِ موبایلَس پرابلم، یا چھِنہٕ أمِس جوین تَگان اَصٕل پٲٹھۍ کَرُن کینٛہہ، تہٕ یہِ چھِنہٕ ہٮ۪کان جوین کٔرِتھ کینٛہہ۔ راسِک جی کیوں نہیں؟ لون نزاکت چھُ وَنان، میٛٲنۍ چینل کٔرِو سبسکرایب۔ أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرایب، تہٕ أمِس چھِ سپورٹٕچ ضروٗرت۔ بۄچھِ لٔج مگر زبردست۔ تۄہہِ لٔجوا بۄچھِ کِنہٕ نہ یار؟ مےٚ باسان، وۄنۍ کَرٕ بہٕ لایِو سٹریٖم بنٛد۔ تُہۍ کیٛاہ چھِو وَنان؟ تُہۍ ؤنِو کومٮ۪نٛٹ سیکشنَس منٛز، کِنہٕ تھاوو 8-10 مِنٹَن بیٚیہِ چالوٗ؟ لون عاقب، لو فرام کۄکرناگ۔ شُکریہ بھائی، شُکریہ، تُہُنٛد گژھِ سپورٹ آسُن بھیا۔ مِس ثنا چھِ وَنان، نہیں لگی بھوک۔ آپ کو کیوں لگی؟ چائے نہیں پی آپ نے کیا؟ چاے چے، 4 بجے چے چاے تہٕ تَنہٕ پٮ۪ٹھ گوٚو پَتہٕ واریاہ ٹایم یار، پَتہٕ کھیوٚو نہٕ کِہیٖنۍ تَوَے۔ مہک نواب، سچ میں راسِک آپ نہیں لگتے ہو سنگل۔ بہٕ کیٛاہ کَرٕ بہٕ یار، تۄہہِ کِتھ پٲٹھۍ باسیو بہٕ چھُس نہٕ سِنٛگَل کینٛہہ؟ محمد شفیع چھُ وَنان، اینڈ then شازو جان نہیں۔ لون نزاکت چھُ وَنان، برو میری چینل کا نام پھر سے لو، پبلک کو بولو سبسکرائب کرو۔ أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرائب۔ لون نزاکت چھِ أمِس ناو، تہٕ أمِس چھِ سپورٹٕچ واریاہ ضروٗرت، تہٕ أمۍ سٕنٛز چینل کٔرۍزیو سبسکرائب۔ کانٛگڑِ گوٚو زبردست تاو یار یورٕ۔ شازو جان چھُ وَنان، لایو بند مت کرو۔ اچھا، ٹھیٖک گوٚو، ٹھیٖک، بہٕ کَرٕ نہٕ لایو بند کینٛہہ۔ اچھا، ٹھیٖک، تو کھانا تھا کچھ؟ آ، وۄنۍ کھٮ۪مو نا وۄنۍ بَتہٕ۔ بیٚیہِ کَرو 8-10 مِنٹَن سٹریٖم، پَتہٕ کھٮ۪مو بَتہٕ آرام سۭتۍ۔ شاہ مصدق، بوے پاپا ٲسی لایو سٹریٖم وٕچھان؟ نہ، سۄ چھِنہٕ وٕچھان، وٕنکیٚنَس آسہِ نہٕ سُہ وٕچھان کینٛہہ۔ سُہ تہِ چھِ وٕچھان ویٖڈیو تہٕ مگر سُہ چھِ دِوان آز ویٖڈیو بَناونہٕ، نَتہٕ اوس گۄڈٕنٮ۪تھ گۄڈٕنٮ۪تھ کَران تھوڑا ہٲبَتھ وغیرہ تہٕ آز چھِ وَنان بَناو ویٖڈیو وغیرہ، سپورٹ چھِ مان ژٕ۔ میٖر ولاگز چھُ وَنان، اللہ تعالیٰ کٔرِن اصلُک ہدایت سارنٕے۔ آمیٖن، اسپیشلی کشمیر کو۔ اچھا۔ زینت چھِ وَنان، برو کانگڑی میں آگ ہے، یونیک کوسچن ہے برو۔ آ، تہِ چھُ پوٚز۔ کانگڑِ منٛز چھِ نار۔ یہِ چھُ یونیک کوسچن پزی۔ مہک نواب، آپ کتنے کیوٹ ہو۔ اچھا، شُکریہ، شُکریہ۔ مِس ثنا خان، چلو ٹھیٖک گوٚو، کمٕے کھیزیو۔ نہ، آز کھٮ۪مہٕ بہٕ سٮ۪ٹھاہ بَتہٕ، آز چھِ اَسہِ تھوڑا اَصٕل سیُن مےٚ باسان گَرِ۔ آز چھُ کۄکُر، آز کھٮ۪مہٕ بہٕ اَصٕل پٲٹھۍ بَتہٕ یار سٮ۪ٹھاہ۔ نہیں 10، لون عاقب نہیں 10 PM تک۔ نہ بایا، پَتہٕ چھِنہ نٮ۪ماز پَرٕنۍ، تَوَے کَرو بیٚیہِ 8-10 مِنَٹ لایِو سٹریٖم، پَتہٕ کَرو بنٛد۔ اگر کانٛہہ یژھان چھُ جوین کرُن، سُہ ہیٚکہِ جوین کٔرِتھ، کومنٹ سیکشنس منٛز چھُ لِنک۔ اچھا، ٹھیٖک۔ تہٕ پوٚز ؤنۍزیو، تۄہہِ منٛز چھا کانٛہہ پران نٮ۪ماز؟ کومنٹ سیکشنس منٛز لیکھزیو۔ 43 مِنَٹ گوس بہٕ لایِو یار، مےٚ باسیٛو نہٕ، مےٚ گٔے وۄنۍ گٔے 8-10 مِنَٹ یار۔ 43 مِنَٹ چھِ گٔمٕتۍ ییٖتِس کالَس، ہا؟ ڈار عدنان، ہاں میں پڑھتی ہوں۔ پڑھتی ہوں یا پڑھتا ہوں یار؟ جی بالکل میں۔ اچھا، تیٚلہِ گوٚو اَصٕل۔ تُہۍ چھِو پَران نٮ۪ماز، ہا؟ میٖر ولاگز، جی ہاں، انشاءاللہ فایِو ٹایمز، کیٛاہ چھِ، برابر پڑھتی ہوں نماز، پڑھتا ہوں یا پڑھتی ہوں بھائی۔ سٲری چھِ پَران نٮ۪ماز، ہا؟ تیٚلہِ گوٚو اَصٕل، نٮ۪ماز گژھِ پَرٕنۍ۔ أڑۍ چھِ پَران یار ایٚگزام کٮ۪ن دۄہَن نٮ۪ماز۔ میرے لیے بھی دعا کرنا، عٲش کٔرِتھ۔ خۄدا دِیٖنو اَصلُک ہدایت۔ آپ پڑھتے ہو؟ ہاں، بہٕ چھُس پَران یار نٮ۪ماز۔ مےٚ چھِ موبایل، یِتھ پٲٹھۍ بہٕ لایِو سٹریٖم کَرٕ، تِتھ پٲٹھۍ چھِ موبایل گژھان ہینٛگ، مگر وٕنکیٚنَس گوٚو کَمَے اَکہِ دۄیہِ لَٹہِ تہٕ پَتہٕ گوٚو اَتھ مُشتٕے یار ہینٛگ گژھُن۔ نَتہٕ چھِ یہِ گژھان تہٕ گژھان ہینٛگ۔ آپ کا فیورٹ کلر کیا ہے؟ مےٚ چھِ فیورٹ کلر بلیک۔ نماز کتنی بجے ہے برو؟ نماز وٲژ تہٕ بہٕ کَرٕ، مےٚ باسان، لایِو سٹریٖم بنٛد تہٕ ٹھیٖک چھا، کَرا بنٛد یار؟ بُتھ چھُ چھلُن، پتہٕ چھُ گژھُن نمازِ یار تَوے۔ ٹھیٖک گوٚوا کِنہٕ نہ؟ تُہۍ ؤنِو مےٚ جلدی یار، تُہُنٛد تہِ گژھِ نا راے آسٕنۍ، تُہٕنٛز راے گژھِ آسٕنۍ یار۔ تۄہہِ تہِ چھُو نا نماز پرٕنۍ؟ کرا بہٕ تیٚلہِ بنٛد یار؟ 8:50 گوٚو۔ ٹھیٖک ہا گوٚو۔ اچھا۔ بیٚیہِ ما چھُ کٲنٛسہِ کینٛہہ وَنُن، سُہ ہیٚکہِ جلدی ؤنِتھ، کیٛازِکہِ بہٕ کَرٕ پَتہٕ لایِو سٹریٖم بنٛد۔ کٲنٛسہِ اگر کانٛہہ کوسچن چھُ پرٛژھُن۔ بیٚیہِ کٔرۍزیو اِنسٹاہَس پٮ۪ٹھ فالو، اِنسٹا ID چھِ مےٚ بٹ راسِک 0۔ اوے بھائی، کیٖپ گرٛویِنٛگ۔ شُکریہ، شُکریہ۔ ڈار عدنان، نو۔ اگر کٲنٛسہِ بیٚیہِ کینٛہہ چھُ وَنُن، سُہ ہیٚکہِ ؤنِتھ۔ بہٕ کَرٕ لایِو سٹریٖم وۄنۍ بنٛد، کیٛازِکہِ نٮ۪مازِ چھُ گژھُن وۄنۍ تَوَے۔ بہٕ کَرٕ لایِو سٹریٖم بیٚیہِ تقریٖباً 5-6 دۄہ پَتہٕ کَرو۔ اوترٕ کَرے مےٚ لایِو سٹریٖم، آز برونٛٹھ تقریٖباً 5-6 دۄہ کَرے مےٚ۔ تَمہِ دۄہ گٔیَس بہٕ أکِس، اَکھ سبسکرایبر اوس، تِمو اوس کوٚرمُت اِنوایِٹ تہٕ بہٕ گٔیَس تِہُنٛد، تَمہِ دۄہ کَرے مےٚ لایِو سٹریٖم تٔمسٕے سۭتۍ۔ اوکے جی، اپنا خیال رکھنا۔ آ، بہٕ تھاو پَنُن خیال، تُہۍ تہِ تھٲیزیو پَنُن خیال۔ اوکے، ٹھیٖک۔ کیجیے بند۔ کیٛاہ گوٚو یہِ؟ کومنٹے چھِ غٲب گژھان۔ اچھا، تُہُنٛد گژھِ سپورٹ آسُن، مِس ثنا خان۔ زینت چھِ وَنان، میں نے تو آج بھی نہیں پڑھی، آج بولا تھا نا 10th کا رزلٹ ہے، میں بیمار ہوں مگر میرے لیے دعا کرنا۔ اچھا، خدا تھایو، کَریو جلدی ٹھیٖک، بیٚیہِ کیٛاہ ہٮ۪کو ؤنِتھ؟ یِہوٚے دُعا چھِ سانہِ طرفہٕ، خدا کَریو جلدی صحت سلامت۔ شازو، کل پھر سے لائیو آنا۔ انشاءاللہ، انشاءاللہ آؤں گا۔ ساحل گنائی، ہاں بھائی، جاؤ سب نماز پڑھنے۔ آپ نماز پڑھتے ہو کیا؟ آ، بہٕ پَرٕ، ییٚکیٛاہ نٮ۪مازِ درٛاوُس۔ آپ کہاں سے ہو؟ بہٕ چھُس روزان کُپوارِ۔ لو you Rasikh جی آل، اللہ آپ کو کامیابی دے، آمین۔ تہٕ لو یو ٹو۔ میں رزلٹ کے بعد نماز پڑھتا ہوں۔ آپ کہاں سے؟ بہٕ چھُس روزان کُپوارِ۔ اللہ آپ کو، آل اپنا خیال رکھنا۔ اَسہِ چھِ تھوڑا یِوان کومنٹ یِوان تھوڑا گٔٹ، یہِ چھُ موبایل تھوڑا خراب تَوَے۔ ٹیک کِیر ڈیوڈ، گرِ ؤنۍزیو سلام۔ ٹھیٖک گوٚو، تُہۍ تہِ ؤنۍزیو گرِ میٛٲنۍ سلام۔ کُپوارہ زِندہ باد، زِندہ باد کُپوارہ۔ کُپوارہ میں کس جگہ؟ بہٕ چھُس کُپوارِ روزان، پراپر کُپوارِ پٮ۪ٹھ تھوڑا دوٗر، 5-6 کِلوٗمیٖٹر۔ دعا کرنا، انشاءاللہ دعا کرو۔ کُپوارہ میں کس جگہ ہو؟ ڈار عدنان چھُ وَنان، بہٕ چھُس کُپوارِ روزان بایا، تھوڑا دوٗر کُپوارِ پٮ۪ٹھ۔ ژٕ کَتہِ چھُکھ روزان؟ بہٕ کَرے لایِو وۄنۍ بنٛد، کیٛازِکہِ ییٚتہِ پٔرٕکھ بانٛگ۔